مےٚ ہسا چھُ دُنیا منٛزٕ نیرُن وۄنۍ تہِ۔ فرمووُکھ خۄطبس منٛز، وۄنۍ یُس یہِ مِمبر چھُ، یہِ نہ پیٚیہِ نہٕ خٲلی کِہیٖنۍ تہِ۔ اکھ معصوٗم ووٚتھ، وۄنۍ چھُ بیٛاکھ معصوٗم۔ یہِ مِمبر آو حوالہٕ کرنہٕ پتہٕ حضرت مولا امیر المومنین علیہ السلامس خداے تعالیٰ سٕنٛدِ حُکمہٕ۔ بنان چھُ یہِ مِمبر رسول، مِمبر اہل بیت علیہ الصلوۃ والسلام۔ أتی کرو حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، مولائے کائنات، امیر المومنین علیہ السلام، اکھ مرتبہ بلند صلوات۔ حاضرین، گوٚو بہٕ ووتُس اَتھ جایہِ پننِس بیانس منٛز، یہِ چھُ آمُت دِنہٕ انبیاء معصوم۔ کیازِ معصوم ہیٚکہِ نہٕ غلط کٔرِتھ زٕہٕنۍ تہِ۔ معصوم چھُس تَوَے وَنان۔ پتہٕ آو ٲخری معصوم، یُس زَن افضل چھُ تمام معصومن، تِم گٔے حضرت رسول خدا صلی اللہ علیہ وسلم۔ خداے سٕنٛدِ حُکمہٕ کوٚر پتہٕ یہِ مِمبر حوالہٕ آن حضرتن، یُس تسُنٛد جانشین اوس، یعنی معصوم۔ پتہٕ فرمٲیِن اتھ خطبس منٛز 12 امامن ہُنٛد ناو۔ کاش یتھ کتابہِ الغدیرس منٛز ترجمہٕ کریو دۄن حصن منٛز، گۄڈٕنِکِس جلدس سُہ چھُ کٲفی، تتھ منٛز پرہن سٲنۍ دوس، پرہن سُہ طویل خطبہٕ نا یُس حضرت فرموو، سُہ وٕچھہن تتھ منٛز کیٛاہ۔ یہِ چھِ سۄ کِتاب الغدیر، یہِ چھِ 16,000 صفن پٮ۪ٹھ آمٕژ لیکھنہٕ، غدیٖرِ خُمس پٮ۪ٹھ۔ آیہِ آیت اللہ علامہ عبدالحسین احمد امینی، تس پٔرِو صلوات۔ معرکۃ الآراء، معرکۃ الآراء۔ یِمن 16,000 صفن منٛز چھنہٕ اکھ روایت تہِ شیعن ہٕنٛز۔ کٕہٕنۍ چھُنہٕ۔ صرف اہل سنت والجماعت۔ 14ہمہِ صدی تام پننِس وفاتس۔ ییٚتہِ ما آو ترجمہٕ کرنہٕ یِمن علماہن، یِمو کوتاہ چھُ اَسہِ دیُتمُت بُتھِ؟ یہِ ما آو؟ یہِ آو ژھایہِ۔ کۭژاہ ضروٗرت چھِ یِمن علماہن ہٕنٛز معرفت۔ سورُے چھُ اَسہِ یِہُنٛدُے، سورُے دیُت چھُ اَسہِ یِہُنٛد۔ سٲنۍ علماء اگر وٕنکیٚنَس پکان چھِ، یِم چھِ پکان أتھۍ دِتِس پٮ۪ٹھ۔ یہِ چھُنہٕ دیُت ژھٮ۪نان منٛزٕ۔ تُہۍ ژھیٚنِو پننٮ۪ن مالٮ۪ن نِش۔ اگر ژھیٚنِو، یُس زٔمیٖن تۄہہِ پننیو مالیو دیُتوٕ، تُہۍ کوٚت گٔژھِو؟ تُہۍ ؤسِوا آسمانس منٛز؟ اگر اتھ پتھرِس پٮ۪ٹھ چھِو تُہۍ بسان، یہِ چھُ ستن پیٖرن ہُنٛد۔ پتہٕ چھِوس تُہۍ رنٛگ کران، پتہٕ چھِوس تُہۍ نٔے نٔے چیٖز بناوان، پتہٕ چھِوس تُہۍ کم کم چیٖز بناوان۔ مگر یہِ مول موج، بُڈِ بب، یِہُنٛد یہِ میٖراث چھُ، ژٕ کِتھ پٲٹھۍ دپکھ نہ کِہیٖنۍ؟ یہِ چھِ عقلہِ ہٕنٛز کتھ چھَنہ۔ یہِ کیٛاہ سا چھُ، تہِ چھُ گۄڈٕنِکٮ۪ن علماہن ہُنٛد سورُے، شیعن تہِ، سُنیَن تہِ، دۄشوٕے چھُ۔ لہذا چھُ اَسہِ یَتھ آیندٕ زمانَس، اَسہِ چھُ پَکُن نَیَن نَیَن طریٖقَن، نَیَن نَیَن طریٖقَن پٮ۪ٹھ چھُنہٕ معنی یہِ، اَسہِ چھُ پَکُن اجتہاد کِس طریٖقَس پٮ۪ٹھ، یۄس وَتھ اَسہِ اجتہاد ہایہِ، تَتھ پٮ۪ٹھ چھُ پَکُن نَیَن مسٲیلَن منٛز۔ مگر یہِ اجتہاد چھُ مرہوٗنِ مِنت پرٛانٮ۪ن مُجتہدن ہُنٛد، اگر تِم آسان نہٕ کِہیٖنۍ آسہِ ہا نہٕ، پٔرِو صلوات۔ اَتھ ژوٚٹ کران۔ تِکیٛازِ معرفت چھُ ضروٗری، تبلیغ چھُ ضروٗری۔ تبلیغ ووٚن یِمو اَسہِ انبیاو پتہٕ، امامو پتہٕ، یِم گُزریمٕتۍ چھِ، رحمت اللہ علیہم اجمعین۔ کم کم علماء، کم کم علماء گٔے شہیٖد، کم کم علماء گٔے شہیٖد۔ مگر تۄہہِ چھو پتہ تِم کم چھِ؟ ترجمٲنی گٔے شہید اول رضوان اللہ علیہ، یہِ چھو پتہ۔ شہید ثانی، شہید ثالث، شہید رابع، شہید خامس۔ مارنہٕ آے، شہید آے کرنہٕ، ووٚن آو کٲنٛسہِ۔ تِم علماء وۄتھن نا پگاہ تۄہہِ، کیٛاہ اَسہِ دِتُو نا تۄہہِ دیٖن؟ أسۍ کٔرِوا یاد زانٛہہ؟ بیٚیہِ آے أسۍ مارنہٕ أتھۍ وَتہِ پٮ۪ٹھ، شہیٖد آے کرنہٕ۔ انصاف چھُ، انصاف۔ یہِ پیٚیہِ مےٚ یاد الغدیرس پٮ۪ٹھ، انسان چھُ حیران گژھان، یِمو کۭژاہ کٲم چھِ کٔرمٕژ۔ مگر أسۍ چھِ بے خبر۔ اَسہِ چھِ وَنان پَتہٕ، پَتہٕ چھُنہٕ تَران فِکرِ۔ ضروٗری چھُ اَسہِ عرفان تھاوُن تِمن علماءن ہُنٛد، تِہنٛز ذِکِر کَرٕنۍ، تِہنٛز سوانح حیات پَرٕنۍ، تِہنٛز سیٖرت بیان کَرٕنۍ، تِہنٛز تالیفات بیان کَرٕنۍ، تِہنٛز شہادت یا پَنٕنۍ وفات تِمن یِمن گٔے پننہِ قضا، تِم یاد کَرٕنۍ چھِ۔